سُہ چھُ سُہ بادشاہ، سُہ شہنشاہ، کہِ سُہ رۄبِ کائنات چھُ تمام مخلوقاتن ہٕنٛدۍ، تمام انسانیتٕکۍ، تمام مسلمانن ہٕنٛدۍ تمام حاجات ہٮ۪کان روا کٔرِتھ، لیکن تٔمۍ سٕنٛدٮ۪ن خزانن اندر چھنہٕ ذرہ برابر تہِ کمی سپدان۔ اللہ اکبر۔ مسلمانو، ییٚتہِ چھُ کانٛہہ بادشاہ، ییٚتہِ چھُ کانٛہہ امیر تریٖن انسان، کۭژاہ لٹہِ منٛگہس؟ اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ٲخٕر کار چھُ تنگ یِوان۔ اور بیٚیہِ دِنہٕ سۭتۍ چھِ خزانن، مال و دولتس کمی واقع گژھان۔ مگر اکٲے ذاتِ مقدس حضرت اللہ، یس سٕنٛدِ بٲگراونہٕ سۭتۍ، عطا کرنہٕ سۭتۍ چھنہٕ رۄبِ کائنات سٕنٛدٮ۪ن خزانن کمی واقع سپدان۔ مسلمانو، أمۍ سٕے رۄبِ کائناتس برونٛٹھ کنہِ ٲسِو پنٕنۍ فریاد انان، پنٕنۍ دامن انان، اور یِم دامن بروٕ ضروٗر حضرت اللہ جل وعلا۔ گوٚو مسلمانو، دعا، دعا چھُ أکِس انسان سٕنٛز کمزور تہٕ محتاج آسُن رۄبِ کائناتس برونٛٹھ کنہِ ہاوان۔ گوٚو دعا گژھِ انسان کرُن۔ مسلمانو، فرمو نبی کریم صلی اللہ علیہ وسلم ہاو کہِ دوٚیِم طریٖقہٕ چھُ، کُنہِ ساتہٕ چھِ کانٛہہ مُصیٖبت، کانٛہہ آفت آسان یِنہٕ واجِنۍ، سۄ چھِ ٹالان رۄبِ کائنات اَمہِ چانہِ دعا ذٔریعہٕ۔ اللہ اکبر۔ ییٚلہِ ژٕ دعا چھُکھ کران رۄب سٕنٛدِ دربار۔ اور ترٛیٚیِم چیٖز، اگر ژےٚ باسی بظٲہِر دُہٕے گوٚو نہٕ قبوٗل، یاد تھٲیزِ سُہ دعا چھُے ژےٚ ذخیٖرٕ تھاوان حضرت اللہ جل وعلا۔ کیٛازِ؟ رۄبِ کائناتس چھِ پتہ کہِ میٲنِس بندس کۭتیاہ کرٛیٖٹھ، سخت تہٕ خطرناک بُتھِ سفر چھِ کرٕنۍ، واریاہ زیادٕ مُشکِلات چھِ۔ رۄب کرٮ۪س تِمن منٛز رستگٲری عطا۔ یِمے دعا تھٲیس ذخیٖر اور بھرپوٗر بدلہٕ کرٮ۪س عطا قیامتس اندر، ٲخرتس اندر حضرت اللہ جل وعلا۔ گوٚو دعا گژھِ منٛگُن مسلمانو، لیکن مسلمانو یاد گژھِ تھاوُن، دعا چھِ افضل عبادت، افضل العبادت الدعا۔ نبی کریم صلی اللہ علیہ وسلمو فرمو، صحیح الجامع کہِ حوالہٕ فرمو کہِ دعا ہسا چھُ افضل تریٖن عبادت۔ گوٚو ییٚلہِ عبادت چھِ، تیٚلہِ چھِ یہِ شوٗبان رۄبِ کائناتسٕے یوت۔ تیٚلہِ چھِنہٕ یہِ باقین اولیاء کرامن ہٕنٛدٮ۪ن مزارن پٮ۪ٹھ منٛگُن، تیٚلہِ چھِنہٕ یہِ باقین مقبرن تہٕ آستانن پٮ۪ٹھ منٛگُن۔ نہ، کیٛازِ؟ افضل العبادت الدعا۔ الدعا۔ بہتریٖن، افضل تریٖن عبادت چھُ دعا۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم فرمان۔ گوٚو، ییٚلہِ عبادت چھِ، یہِ چھِ رۄبِ کائنات سۭتی یوت منسوٗب، یہِ چھِ رۄبسٕے یوت کرٕنۍ یہِ عبادت۔ گوٚو مسلمانو، یہِ عبادت چھِ اللہ رب العزت سُنٛد حق۔ اکھ انسان گژھِ دعا منٛگُن، کڑٕنۍ گژھن اوقات اللہ رب العزت سٕنٛدِ خٲطرٕ یِم دعا، یِم اتھٕ گژھن تھوٚد تُلٕنۍ، دعا گژھِ منٛگُن۔ مسلمانو، وۄنۍ چھُ اَسہِ بیٛاکھ اہم پوینٹ یاد تھاوُن۔ یہِ دعا چھِ عبادت، یہِ ہٮ۪کو نہٕ أسۍ اللہ رب العزتس ورٲے رۄب سٕنٛدٮ۪ن پیغمبرن علیہم الصلوۃ والسلامن منٛگِتھ، یہِ ہٮ۪کو نہٕ أسۍ رۄب سٕنٛدٮ۪ن نیکوکار اولیاء کرامن منٛگِتھ، نہ۔ تِکیٛازِ یہِ چھِ تیٚلہِ بغاوت، یہِ چھِ تیٚلہِ سرکشی۔ اور مسلمانو، رۄب کرن بیان، اللہ رب العزت فرمان سورۃ الاحقاف کہِ حوالہٕ، فرمان، "ومن اضل ممن یدعو من دون اللہ"۔ فرمان ہے، تٔمِس انسانس، تٔمِس شخصس ہیوٗ کھۄتہٕ کُس چھُ گمراہ؟ اللہ رب العزت بچٲیِن، وتہِ ڈلیومُت، دوٗریومُت، یُس زن رۄبس بغٲر چھُ بیٚیِس فریاد منٛگان، یُس زن رۄبس بغٲر چھُ بیٚیِس پُکاران، بیٚیِس منٛگان۔ پتہٕ فرمان رۄب، "لا یستجیبوا لہ الی یوم القیامۃ وہم عن دعائہم غافلون"۔ اللہ اکبر۔ رۄب فرمان، ییٚمِس رۄب ترٲیِتھ چھُکھ نا بیٚیِس دعا منٛگان، رۄب فرمان، تِم دِنی نہٕ تورٕ جواب، تِم چھی نہٕ بوزن وٲلۍ، تِم چھی نہٕ استجابت بخشن وٲلۍ، بلکہِ رۄب چھُے فرمان، "وہم عن دعائہم غافلون"۔ یہِ کینٛژھا موٚنگُتھ نہ، یہِ کینٛژھا فریاد کٔرٕتھ نہ تِمن برونٛٹھ کنہِ، تِم چھِ امہِ نِش بے خبر تھٲمٕتۍ حضرت اللہ جل وعلا۔ چھُے نہٕ طاقت کٲنٛسہِ، چھُے رۄبٕے یوت السمیع، سُہ چھُ پرٛٮ۪تھ ساتہٕ بوزان۔ چاہے ژےٚ زبان چھیا یا نہ چھیا، سُہ چھُے بوزان، سُہ چھُے بوزان۔ گوٚو مسلمانو، یہِ دعا چھِ عبادت، اور یہِ عبادت گژھِ اکھ انسان کرُن صرف رۄبِ کائنات سٕنٛدِ خٲطرٕ۔ رسولن منٛز رسول پاک سٕے دِژ کیٛاہ خۄدایَن شان۔ رسولن منٛز رسول پاک۔ أکسٕے دِژ کیٛاہ خۄدایَن شان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ ییٚمِس یاسیٖن طٰہٰ ذاتِ پاکن تھوو لقب پانے۔ ییٚمِس یاسیٖن طٰہٰ ذاتِ پاکن تھوو لقب پانے، ییٚمِس پانے مُزمِل تہٕ مُدثِر بیٚیہِ ونان قرآن، ییٚمِس پانے مُزمِل تہٕ مُدثِر بیٚیہِ ونان قرآن۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ تسُنٛد فرمان یُس کرِ پرورش کورٮ۪ن تٔمِس جنت۔ تسُنٛد فرمان یُس کرِ پرورش کورٮ۪ن تٔمِس جنت۔ دفن کورٮ۪ن کران لۄکچارس منٛز ٲسۍ نہٕ تِم انسان۔ دفن کورٮ۪ن کران لۄکچارس منٛز ٲسۍ نہٕ تِم انسان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ تٔمی پھٕٹرٲوِ خانہ کعبسٕے منٛز کۭتیاہ بُت پانے۔ تٔمی پھٕٹرٲوِ خانہ کعبسٕے منٛز کۭتیاہ بُت پانے۔ تٔمی ییٚتہِ پان لا الہ الا اللہ کوٚر اعلان۔ تٔمی ییٚتہِ پان لا الہ الا اللہ کوٚر اعلان۔ رسولن منٛز رسول پاکسٕے دِژ کیٛاہ خۄدایَن شان۔ بہٕ تس وندٕ ہا جگر پننُے، بہٕ وندٕ ہا تس پنُن زُو جان۔ صلی اللہ علیہ وسلم۔ تمام قسم تعریف، حمد و ثنا اللہ رب العزتس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا، عبادتس لائق، معبود حقیقی، معبود برحق، یُس تمام کائناتُک کُن تہٕ یکتا، مدبر اعلیٰ، منتظم اعلیٰ، تمام امورن ہُنٛد نظام چلاون وول۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر کامل، مرشد عالم، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، سید ولد آدم، رحمت للعالمین، بر ذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز مغفرت، رحمت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن مغفرت کاملہ عطا، تمام مسلمانن کٔرِن پننِس حفاظتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، یمن مختصر چند لمحاتن اندر کرو أسۍ از لب کشٲیی دعاہس پٮ۪ٹھ۔ أسۍ سٲری چھِ زانان، یُس انسان کائناتس اندر آو تہٕ خصوصی مسلمان، پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ اللہ رب العزت سُنٛد حق۔ سُہ گوٚو گۄڈٕنٮ۪تھ کہِ اکھ انسان، اکھ مسلمان مانہِ، زانہِ اللہ رب العزت چھُ کُن تہٕ یکتا تمام عباداتن اندر۔ یۄس تہِ عبادت أسۍ انجام چھِ دِوان کائناتس اندر، ییٚمہِ تہِ قٕسمٕچ عبادت چھِ، تِم چھِ سارے اللہ رب العزت سٕنٛدے خٲطرٕ۔ باقی کٲنٛسہِ مخلوق سٕنٛدِ خٲطرٕ چھنہٕ کٕہٕنۍ تہِ عبادت۔ مسلمانو، چاہے نماز چھا، چاہے روزٕ چھا، زکوٰۃ چھا، حج چھا، نذر و نیاز چھا، قربٲنی چھا، تمام قٕسمٕچ عبادات۔ لیکن مسلمانو، نبی کریم صلی اللہ علیہ وسلم ہاو کوٚر بیان، فرمووُکھ، افضل العبادت الدعاء، کہِ تمام عباداتن اندر چھِ افضل ترین عبادت، سُہ گوٚو دعا۔ گوٚو، اسہِ چھِ فکرِ تران زِ دعا چھِ اکھ بٔڑ بارٕ عبادت اللہ رب العزت سٕنٛز۔ گوٚو، ییٚلہِ عبادت چھِ، تیٚلہِ چھِنہٕ یہِ اللہ رب العزتس ورٲے کٲنٛسے تہِ شوٗبان۔ یہِ چھِ تیٚلہِ صرف تہٕ صرف انجام دِنۍ أکِس انسانس، أکِس مسلمانس اللہ رب العزت سٕنٛدے خٲطرٕ۔ مسلمانو، قرآن حکیمس اندر چھُ اللہ رب العزت بیان کران سورۃ الغافر کہِ حوالہٕ، یتھ أسۍ سورۃ المومن تہِ چھِ ونان۔ رب فرماوان، وقال ربکم ادعونی استجب لکم۔ بیٚیہِ ووٚن ربن، ربن فرمو بیٚیہِ کہِ تُہۍ مٔنٛگِو مےٚ دعا، تُہۍ کٔرِو منٛگہٕ منٛگہٕ میانہِ دربار، استجب لکم، بہٕ کرہو تۄہہِ اجابت تُہنٛدِس منٛگنس، یعنی بہٕ کرہو تُہنٛدۍ دعا قبوٗل۔ گوٚو مسلمانو، ییٚلہِ أسۍ اتھ آیتِ بینات کِس اتھ حصس چھِ سنان، رب چھُ فرمان، ادعونی، ربن کوٚر امرُک صیغہٕ استعمال۔ رب چھُ حکم دِوان اسہِ، تُہۍ مٔنٛگِو مےٚ۔ اور امہِ پتہٕ چھُ فرمان، استجب لکم۔ اللہ اکبر۔ بہٕ کرو یہِ منٛگہٕ منٛگ کرٕنۍ، یہِ دعا منٛگُن تُہُنٛد قبوٗل۔ گوٚو، ییٚلہِ انسانس یقیٖن آسہِ، ییٚلہِ تِم تمام شروٗط آسنس مکمل، ضروٗر چھُ أکِس بندٕ سُنٛد دعا قبوٗل کران حضرت اللہ جل وعلا۔ مسلمانو، امہِ پتہٕ چھُ فرمان رب کائنات، ان الذین یستکبرون عن عبادتی، کہِ بے شک تِم لوٗکھ یِمو زن تکبر کوٚر، یِمو زن بُتھ پھِر، عن عبادتی، میانہِ عبادتہٕ نِش۔ عبادت کیٛاہ چھِ ییٚتٮ۪ن؟ دعا، ادعونی۔ گوٚو رب چھُ فرماوان، ادعونی، یہِ دعا ہسا چھُ عبادت۔ اور ییٚمۍ زن امہِ نِش اعراض کوٚر، تکبر کوٚرُن، بُتھ پھِرُن، رب فرماوان، سیدخلون جہنم داخرین، کہِ عنقریب کرکھ بہٕ تِم ذلیل و خوار کٔرِتھ جہنمس دٲخل۔ اللہم لا تجعلنا منهم۔ اللہ رب العزت مہ تھٲیِن اَسہِ تِمن اندر کینٛہہ۔ گوٚو، یُس تہِ اتھ بجہِ عبادتہٕ نِش بُتھ چھُ پھِران، یعنی دعا چھُنہٕ منٛگان۔ یا ییٚلہِ تُہۍ شرح پٔرِو، ییٚلہِ تُہۍ تفسیٖر پٔرِو، یا دعا چھُ منٛگان، مگر رۄبس بغٲر چھُ بیٚیِس منٛگان دعا۔ چاہے رۄب سٕنٛدِس پیغمبر کریٖم علیہ الصلوۃ والسلامس چھُ منٛگان دعا، چاہے رۄب سٕنٛدٮ۪ن باقٕے تمام صالحیٖنن یا اولیاء کرامن چھُ منٛگان دعا، سُہ تہِ چھُ اتھ زُمرس اندر شٲمِل۔ رۄب چھُ فرمان، "سیدخلون جہنم داخرین"، بس عنقریب کرکھ بہٕ یِم جہنم رسید، یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مُسلمانو، اگر وۄنۍ أسۍ فِکرِ توٚر، یہِ دعا کۭژاہ بٔڑ عبادت چھِ در دربارِ حضرت اللہ جل وعلا، تیٚلہِ چھُ اَسہِ پٮ۪ٹھ لٲزِم بنان کہِ یِتھ پٲٹھۍ أسۍ باقٕے تمام عبادات چھِ دِوان رۄب سٕنٛدے یوت خٲطرٕ انجام، تِتھ پٲٹھۍ چھِ اَسہِ یہِ دعا، ییٖژاہ بٔڑ عبادت تہِ دِنۍ صرف تہٕ صرف رۄبِ کائنات سٕنٛدے خٲطرٕ انجام۔ اور مُسلمانو، تۄہہِ آسہِ معلوٗم، احادیث مبارکہن اندر تہِ آیہِ امِچ فضیلت واریاہ۔ یِتھ پٲٹھۍ زن نبی کریم صلی اللہ علیہ وسلم فرمو، "الدعاء هو العبادة"، کہِ دُعٲہٕے چھِ عبادت۔ مُسلمانو، اسلامس اندر ییٖتیٛاہ اصوٗلِ عبادت چھِ، تِمن سارنٕے ہُنٛد مظہر چھُ دعا۔ دعا چھُ تِمن سارنٕے عباداتن ہُنٛد مظہر۔ کانٛہہ چھَنہٕ سۄ تِژھ عبادت کینٛہہ یتھ منٛز نہٕ رۄبِ کائناتن یہِ عبادت، یہِ دعا چھُ ضروٗر جوڑمُت۔ مُسلمانو، کٔرِو غور و فکر، تُلِو نماز، تُلِو روزٕ، تُلِو زکوٰۃ، تُلِو حج، تُلِو نذر و نیاز، تُلِو قربٲنی، تُلِو جناز، یِمن تمام عباداتن سۭتۍ چھِ رۄبِ کائناتن بٔڑ عبادت جوڑمٕژ، سُہ گوٚو الدعا۔ اللہ اکبر۔ گوٚو مُسلمانو، دعا چھِ عبادت اور یہِ چھِ تمام عباداتن سۭتۍ جوڑمٕژ رۄبِ کائناتن۔ گوٚو اتٮ۪ن کیٛاہ فکرِ تران؟ اتٮ۪ن چھُ اَسہِ فکرِ تران کہِ کۭژاہ اہمیت چھِ یتھ عبادتس بخشان حضرت اللہ جل وعلا۔ کیٛازِ؟ کیٛازِ بخشان؟ تِکیٛازِ مُسلمانو، عبادتس اندر چھُ اکھ انسان پنُن پان لژھِ تراوان، پتھر تراوان اور عاجزی تہٕ انکسٲری سان چھُ پنُن پان پیش کران در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو، اگر اکھ انسان، اگر اکھ مُسلمان کٲنٛسہِ ہستی برونٛٹھ کنہِ پنُن پان پتھر ترایہِ، پنُن پان لژھِ ترایہِ، عاجزی تہٕ انکسٲری ہُنٛد واریاہ انتہا کرِ، سُہ چھُنہٕ کٕہٕنۍ تہِ کائناتس اندر کانٛہہ ہستی، بس چھِ سۄ ہستی حضرت اللہ جل وعلا۔ گوٚو یہِ دعا تہِ گژھِ اکھ انسان صرف تہٕ صرف رۄبِ کائنات سٕنٛدِ دربار انجام دیُن، رۄب سٕنٛدے خٲطرٕ۔ اور مُسلمانو، اسہِ توٚر فکرِ کہِ دعاہس چھِ واریاہ زیادٕ اہمیت، واریاہ زیادٕ اہمیت چھِ اتھ اسلامس اندر، سٲنِس شریعتس اندر۔ اور ییٚلہِ أسۍ نبی کریم صلی اللہ علیہ وسلم سٕنٛز پاک تہٕ طیبہ مبارکہ زندگی کُن نظر چھِ تراوان، نبی رحمت صلی اللہ علیہ وسلم سٕنٛز سٲرٕے زندگی چھِ اسہِ دُعہُک مجموعہ نظرِ یِوان۔ یعنی پرٛٮ۪تھ کُنہِ معاملس اندر، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ ٲسۍ دعا وِردِ زُبان تھاوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مُسلمانو، پرٛٮ۪تھ کُنہِ زندگی ہٕنٛدِس مسلہٕ مسٲیلن اندر، معاملاتن اندر ٲسۍ پرٛٮ۪تھ ساتہٕ نبی رحمت صلی اللہ علیہ وسلم دعا روزان منگان۔ مُسلمانو، دُہٕکۍ چھِ کینٛہہ آداب، دُہٕکۍ چھِ کینٛہہ مسٲیل۔ اکھ گوٚو، أسۍ چھِ وٕچھان کہِ مُسلمانو، تُہۍ وٕچھِو دُنیاہَس اندر کۭتیاہ جانور چھِ، کۭتیاہ چرندٕ تہٕ پرندٕ چھِ، تہٕ کۭتیاہ انسان چھِ۔ اور مُسلمانو، پتہٕ وٕچھِو تُہۍ کۭژاہ لینگویج، کۭژاہ زبان چھِ بولان انسان، کۭژاہ کۭژاہ زبان چھِ۔ أکِس رپورٹس مُطابق اوس آز برونٛٹھ واریاہ ؤری کہِ دُنیاہَس اندر ہسا چھِ زبان یِوان بولنہٕ 2964۔ لیکن یہِ گوٚو گٹھ یہِ رپورٹ۔ ییٚلہِ تُہۍ آز وٕچھِو پریزنٹس منٛز، لگ بگ چھِ more than 7000 languages all over the world یِم زن انسان چھِ بولان۔ مےٚ کیٛاہ مقصد چھُ وننُک کہِ تُہۍ وٕچھِو انسان کۭژاہ لینگویج چھُ بولان، کۭژاہ لینگویجن منٛز چھُ انسان کتھ کران۔ مُسلمانو، اللہ رب العزت سٕنٛدۍ تمام یِم مخلوقات، چرندٕ پرندٕ انسان، یتھ زبٲنہِ منٛز پنُن دعا، پنٕنۍ التجا تہٕ پنٕنۍ صدا پیش کران رۄبِ کائناتس، رۄبِ کائنات چھُس تتھ زبٲنہِ اندر سمجھان۔ اللہ اکبر۔ مُسلمانو، یِژھ خصوٗصیت چھا کٲنٛسہِ؟ ہیٚکیٛاہ کانٛہہ کٲنٛسہِ انسان سٕنٛز زٕ، ترٛےٚ، ژور، پانٛژھ، 10 لینگویج سمجھِتھ؟ اور مسلمانو، رۄب چھُ تمام یِم لینگویج، تمام یِم زبانہٕ سمجھان اور بیک وقت چھُ سارنٕے ہُنٛد دعا قبوٗل ہٮ۪کان کٔرِتھ رۄبِ کائنات۔ چھا کٲنٛسہِ اِنسان سٕنٛز مجال کہِ سُہ کیٛاہ ہیٚکہِ بیک وقت زٕ تہٕ ترٛٮ۪ن لینگویجن اندر کتھ بوٗزِتھ تہٕ سمجھِتھ؟ نہ، ہرگز نہٕ۔ بلکہِ یہِ چھُ رۄبِ کائنات سُنٛد کمال۔ گوٚو مسلمانو، یہِ گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز کہِ سُہ چھُ سُہ بادشاہ، سُہ شہنشاہ، کہِ سُہ رۄبِ کائنات چھُ تمام مخلوقاتن ہٕنٛدۍ، تمام انسانیتٕکۍ، تمام مسلمانن ہٕنٛدۍ تمام حاجات ہٮ۪کان روا کٔرِتھ، لیکن تٔمۍ سٕنٛدٮ۪ن خزانن اندر چھنہٕ ذرہ برابر تہِ کمی سپدان۔ اللہ اکبر۔ مسلمانو، ییٚتہِ چھُ کانٛہہ بادشاہ، ییٚتہِ چھُ کانٛہہ امیر تریٖن انسان، کۭژاہ لٹہِ منٛگہس؟ اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ٲخٕر کار چھُ تنگ یِوان۔ اور بیٚیہِ دِنہٕ سۭتۍ چھِ خزانن، مال و دولتس کمی واقع گژھان۔ مگر اکٲے ذاتِ مقدس حضرت اللہ، یس سٕنٛدِ بٲگراونہٕ سۭتۍ، عطا کرنہٕ سۭتۍ چھنہٕ رۄبِ کائنات سٕنٛدٮ۪ن خزانن کمی واقع سپدان۔ مسلمانو، أمۍ سٕے رۄبِ کائناتس برونٛٹھ کنہِ ٲسِو پنٕنۍ فریاد انان، پنٕنۍ دامن انان، اور یِم دامن بروٕ ضروٗر حضرت اللہ جل وعلا۔ گوٚو مسلمانو، دعا چھُ أکِس انسان سٕنٛز کمزور تہٕ محتاج آسُن رۄبِ کائناتس برونٛٹھ کنہِ ہاوان۔ گوٚو دعا گژھِ انسان کرُن۔ مسلمانو، نبی کریم صلی اللہ علیہ وسلم ہا کوٚر بیان، تۄہہِ آسہِ بوٗزمُت حدیث مبارکہ، بیٚیہِ اکہِ لٹہِ بوزو۔ حدیث قدسی چھُ، رۄب چھُ بیان کران، صحیح مسلم کہِ حوالہٕ فرمان، یا عبادی، اے میانیو بندو، اللہ اکبر، رۄب چھُ فرمان، اے میانیو بندو، کیٛاہ؟ لو انکم اولکم و آخرکم و انسکم و جنکم قاموا فی صعید واحد۔ اللہ اکبر۔ اے انسانو، گۄڈنِکیو، ٲخرکیو، ییٖتیٛاہ زیادٕ انسان دُنیاہس اندر چھِ، مسلمانو، برابر گۄڈٕ پٮ۪ٹھے قیامتس تام ییٖتیٛاہ انسان چھِ تہٕ ییٖتیٛاہ انسان گٔے، ییٖتیٛاہ انسان یِین۔ رۄب چھُ فرمان تمام انسانن کہِ اگر تُہۍ أکسٕے مٲدانس اندر گٔژھِو جمع اور جِن ہٮ۪تھ سۭتۍ، مسلمانو، کۭتیاہ انسان چھِ پریزنٹس منٛز؟ واریاہ زیادٕ، گوٚو شُمارٕے چھُ، تیٖتیٛاہ چھِ۔ پتہٕ مسلمانو، اگر کٲنٛسہِ انسانس دپو، ژےٚ کیٛاہ کیٛاہ حاجات، ژےٚ کیٛاہ کیٛاہ ضروٗریات چھے، ہے، ژےٚ کیٛاہ کیٛاہ ڈیمانڈ چھے، مےٚ باسان أکسٕے انسان سٕنٛز سپدن نہٕ پانہٕ ؤنۍ أسۍ کینٛہہ۔ رۄب دپان، ییٖتیٛاہ تُہۍ چھِو، ییٖتیٛاہ انسان چھِو، ییٖتیٛاہ جِنات چھِو، اگر أکسٕے مٲدانس اندر گٔژھِو جمع، پتہٕ منٛگِو پرٛٮ۪تھ کانٛہہ پنٕنۍ پنٕنۍ ڈیمانڈ، پرٛٮ۪تھ کانٛہہ کٔرِو پتہٕ پنُن پنُن مطالبہٕ تہٕ پنٕنۍ پنٕنۍ ضروٗریات منٛگِو پتہٕ۔ رۄب کرن بیان، فسألونی فأعطیت کل انسان مسألہ۔ پتہٕ منٛگہِ پرٛٮ۪تھ کانٛہہ انسان پنٕنۍ پنٕنۍ حاجات، ضروٗریات، سوال کرِ، یہِ کیٛاہ چھےٚ ضروٗرت آسن۔ ما نقص ذلک مما عندی الا کما ینقص المخیط اذا ادخل البحر۔ رۄبِ کائنات فرماوان کہِ میانٮ۪ن خزانن چھنہٕ کِہیٖنۍ تہِ کمی گژھن واجِنۍ، میانٮ۪ن خزانن چھنہٕ تیٖژاہ تہِ کمی گژھن واجِنۍ کینٛہہ کہِ اکھ سٕژن تُلہِ اکھ انسان، یہِ ترایہِ سمندرس اندر، یہِ سٕژن کھالہِ نٮ۪بر، مُمکِن چھُ سمندرس گٔے اکھ زٕ قطرٕ آب کم، تِکیازِ اتھ سٕژنہِ لارے اکھ زٕ قطرٕ آب۔ رۄب فرماوان، أسۍ ہٮ۪کو یہِ ؤنِتھ، بالفاظ دیٖگر، أسۍ ہٮ۪کو ؤنِتھ سمندرس گٔے یِم زٕ آبہٕ قطرٕ کم، مگر رۄب سٕنٛدۍ خزانہٕ چھِ تیٖتیٛاہ وسیع و عریض۔ رۄب فرمان، یوٗتاہ تہِ چھُنہٕ میٲنِس خزانس کم گژھن وول۔ ہُہ مٔنٛگوٕ پننِس رۄبِ کائناتس مسلمانو، کٔرِو پنٕنۍ دامن کھڑا رۄب سٕنٛدِ دربار، پنٕنۍ اتھٕ کھڑا رۄب سٕنٛدِ دربار۔ مسلمانو، آز چھُ زیادٕ زیادٕ موقعہٕ، واللہ العظیم۔ کیازِ؟ آز چھِ بجہِ رٲژ آسان، آز گژھِ ٹایم کڑُن رۄبِ کائنات سٕنٛدِ دربار، منٛگُن گژھِ رۄبس، دعا گژھِ بار بار منٛگُن رۄبِ کائناتس۔ کیازِ مسلمانو، اسہِ چھِ تِم پریشٲنی آز نظرِ یِوان، تِم پریشٲنی نالہٕ ؤلِتھ، یِم نہٕ أسۍ أکِس اکھ ہٮ۪کو ؤنِتھ۔ مسلمانو، رۄب چھُ دَپان، ؤلِو، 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 یا عبادی، ؤلِو میانیو بندو، میانیو بندو، مٔنٛگِو یہِ کینٛژھا تۄہہِ ضروٗریات چھو، بہٕ کرو سورُے تہِ عطا۔ گوٚو، یہِ چھُ رۄبِ کائنات۔ مسلمانو، وننُک مُدعا و مقصد چھُ، مےٚ ووٚن مفہوٗم تۄہہِ اَمہِ حدیث مُبارکُک کہِ دعا کۭژاہ بٔڑ عبادت چھِ کہِ رۄب چھُ اَتھ مُتعلِق اَمہِ آیہِ بیان کران سارنٕے اِنسان۔ گوٚو، تیٚلہِ کیٛازِ چھُ اکھ اِنسان پتھ روزان اَمہِ دعا نِش؟ تیٚلہِ کیٛازِ چھُ اِنسان نٮ۪ماز پران تہٕ بس، پتہٕ چھُنہٕ یہِ ہٮ۪کان 2 مِنٹ، 5 مِنٹ ذِکر و اذکار تہٕ دعا مٔنٛگِتھ؟ کٲنٛسہِ آسہِ نہٕ اَتھٕ، کٲنٛسہِ آسہِ نہٕ زبان، سُہ ہیٚکہِ دِلہٕ سۭتۍ تہِ مٔنٛگِتھ۔ گوٚو مُسلمانو، اصل مےٚ چھُ دُہُک مقصد، بیٚیہِ فلسفہٕ، اہم مقصد چھُ یِہوٚے کہِ اکھ اِنسان گژھِ پنُن یہِ تھزر بجر ترٛاوُن، پنُن یہِ بوٚڑ مٲنِو تسُن ترٛاوُن۔ یہِ گژھِ عٲجِزی تہٕ اِنکِسٲری کرُن پیش در دربارِ حضرتِ اللہ جل وعلا۔ یہِ گژھِ رۄبس ونُن، رۄبا، بہٕ چھُس چون محتاج، بہٕ چھُس قدمے قدمس پٮ۪ٹھ چون محتاج۔ ژٕ چھُکھ غنی، ژٕ چھُکھ بے نیاز، ژےٚ چھے نہٕ ضروٗرت کٲنٛسہِ ہٕنٛز، مگر مےٚ چھِ چٲنۍ ضروٗرت۔ رۄبا، مےٚ چھِ چٲنۍ ضروٗرت۔ گوٚو، اِنسان گژھِ دُعا منٛگُن۔ مُسلمانو، وۄنۍ چھُ اکھ اِنسان دُعا منٛگان، کُنہِ ساتہٕ چھُ، بعض اوقات چھِ دُعا گژھان فوراً قبوٗل، یہِ کینٛژھا موٚنگ تَمے آیہِ میلان۔ یہِ چھُ اکھ طریٖقہٕ، رۄب چھُ کران کُنہِ ساتہٕ اَمے ساتہٕ قبوٗل۔ دوٚیِم چیٖز کہِ کُنہِ ساتہٕ چھُ دُعا منٛگان، بظٲہِر چھُنہٕ سُہ زن تہِ سانہِ حساب قبوٗل گژھان، بظٲہِر چھُ باسان اَسہِ قبوٗل گوٚو نہٕ۔ مُسلمانو، فرموو نبی کریم صلی اللہ علیہ وسلم ہاو کہِ دوٚیِم طریٖقہٕ چھُ، کُنہِ ساتہٕ چھِ کانٛہہ مُصیٖبت، کانٛہہ آفت آسان یِنہٕ واجِنۍ، سۄ چھِ ٹالان رۄبِ کائنات اَمہِ چانہِ دُعا ذٔریعہٕ۔ اللہ اکبر۔ ییٚلہِ ژٕ دُعا چھُکھ کران رۄب سٕنٛدِ دربار۔ اور ترٛیٚیِم چیٖز، اگر ژےٚ باسی بظٲہِر دُعہٕے گوٚو نہٕ قبوٗل، یاد تھٲیزِ سُہ دُعا چھُے ژےٚ ذخیٖرٕ تھاوان حضرتِ اللہ جل وعلا۔ کیٛازِ؟ رۄبِ کائناتس چھِ پتہ کہِ میٲنِس بندس کۭتیاہ کرٛیٖٹھ، سخت تہٕ خطرناک بٕتھِ سفر چھِ کرٕنۍ، واریاہ زیادٕ مُشکِلات چھِ۔ رۄب کَرٮ۪س تِمن منٛز رستگٲری عطا۔ یِمے دُعا تھٲیس ذخیٖر اور بھرپوٗر بدلہٕ کَرٮ۪س عطا قیامتس اندر، ٲخرتس اندر حضرتِ اللہ جل وعلا۔ گوٚو دُعا گژھِ منٛگُن مُسلمانو، لیکن مُسلمانو یاد گژھِ تھاوُن، دُعا چھِ افضل عبادت، افضل العبادت الدعا۔ نبی کریم صلی اللہ علیہ وسلمو فرمو، صحیح الجامع کہِ حوالہٕ فرموو کہِ دُعا ہسا چھُ افضل تریٖن عبادت۔ گوٚو ییٚلہِ عبادت چھِ، تیٚلہِ چھِ یہِ شوٗبان رۄبِ کائنات سٕے یوت۔ تیٚلہِ چھِنہٕ یہِ باقین اولیاء کرامن ہٕنٛدٮ۪ن مزارن پٮ۪ٹھ منٛگُن، تیٚلہِ چھِنہٕ یہِ باقین مقبرن تہٕ آستانن پٮ۪ٹھ منٛگُن۔ نہ، کیٛازِ؟ افضل العبادت الدعا۔ الدعا۔ بہتریٖن، افضل تریٖن عبادت چھو دُعا۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم فرمان۔ گوٚو، ییٚلہِ عبادت چھِ، یہِ چھِ رۄبِ کائنات سۭتی یوت منسوٗب، یہِ چھِ رۄبسٕے یوت کرٕنۍ یہِ عبادت۔ گوٚو مُسلمانو، یہِ عبادت چھِ اللہ رب العزت سُنٛد حق۔ اکھ اِنسان گژھِ دُعا منٛگُن، کڑٕنۍ گژھن اوقات اللہ رب العزت سٕنٛدِ خٲطرٕ یِم دُعا، یِم اتھٕ گژھن تھوٚد تُلٕنۍ، دُعا گژھِ منٛگُن۔ مُسلمانو، وۄنۍ چھُ اَسہِ بیٛاکھ اہم پوینٹ یاد تھاوُن۔ یہِ دُعا چھِ عبادت، یہِ ہٮ۪کو نہٕ أسۍ اللہ رب العزتس ورٲے رۄب سٕنٛدٮ۪ن پیغمبرن علیہم الصلوۃ والسلامن مٔنٛگِتھ، یہِ ہٮ۪کو نہٕ أسۍ رۄب سٕنٛدٮ۪ن نیکوکار اولیاء کرامن مٔنٛگِتھ، نہ۔ تِکیٛازِ یہِ چھِ تیٚلہِ بغاوت، یہِ چھِ تیٚلہِ سرکشی۔ اور مُسلمانو، رۄب کرن بیان، اللہ رب العزت فرمان سورۃ الاحقاف کہِ حوالہٕ، فرمان، "ومن اضل ممن یدعو من دون اللہ"۔ فرمان ہے، تٔمِس اِنسانس، تٔمِس شخصس ہیوٗ کھۄتہٕ کُس چھُ گُمراہ؟ اللہ رب العزت بچٲیِن، وتہِ ڈلیومُت، دوٗریومُت، یُس زن رۄبس بغٲر چھُ بیٚیِس فریاد منٛگان، یُس زن رۄبس بغٲر چھُ بیٚیِس پُکاران، بیٚیِس منٛگان۔ پتہٕ فرمان رۄب، "لا یستجیبوا لہ الی یوم القیامۃ وہم عن دعائہم غافلون"۔ اللہ اکبر۔ رۄب فرمان، ییٚمِس رۄب ترٲیِتھ چھُکھ نا بیٚیِس دُعا منٛگان، رۄب فرمان، تِم دِنی نہٕ تورٕ جواب، تِم چھی نہٕ بوزن وٲلۍ، تِم چھی نہٕ استجابت بخشن وٲلۍ، بلکہِ رۄب چھُے فرمان، "وہم عن دعائہم غافلون"۔ یہِ کینٛژھا موٚنگُتھ نہ، یہِ کینٛژھا فریاد کٔرٕتھ نہ تِمن برونٛٹھ کنہِ، تِم چھِ امہِ نِش بے خبر تھٲمٕتۍ حضرتِ اللہ جل وعلا۔ چھُے نہٕ طاقت کٲنٛسہِ، چھُے رۄبٕے یوت السمیع، سُہ چھُ پرٛٮ۪تھ ساتہٕ بوزان۔ چاہے ژےٚ زبان چھیا یا نہ چھیا، سُہ چھُے بوزان، سُہ چھُے بوزان۔ گوٚو مُسلمانو، یہِ دُعا چھِ عبادت، اور یہِ عبادت گژھِ اکھ اِنسان کرُن صرف رۄبِ کائنات سٕنٛدِ خٲطرٕ۔ مُسلمانو، ییٚلہِ أسۍ پیغمبر علیہ الصلوۃ والسلام سٕنٛدٮ۪ن پاک تہٕ مُقدس زندگین کُن چھِ نظر ترٛاوان، قرآن حکیمُک ییٚلہِ تھوڑا مُطالعہ کران اِنسان، اَتہِ کیٛاہ آسہِ نظرِ یِوان؟ یِم تہِ پیغمبر گُزرے، آدم علیہ الصلوۃ والسلام، سُہ کیٛاہ منٛگان؟ "ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین"۔ اللہ اکبر۔ تُہۍ سٔنِو مُسلمانو، یہِ چھُ وقتُک پیغمبر منٛگان علیہ الصلوۃ والسلام۔ اے سانہِ رۄبہٕ، اَسہِ کوٚر پننٮ۪ن پانن پٮ۪ٹھ ظُلم، وۄنۍ اگر نہٕ تُہۍ معاف کٔرِو، رحم کٔرِو، أسۍ گژھو، اللہ رب العزت بچٲیِن، خسار تُلن والٮ۪ن اندر شُمار۔ مُسلمانن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یہِ برونٛٹھ برونٛٹھ پہن، پانے ٲسِو گۄڈٕنِکۍ صف مُکمل کران۔ مُسلمانو، ییٚلہِ أسۍ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز زندگی پران، تِم کیٛاہ فرمان؟ "إني ذاهب إلى ربي سيهدين"۔ پنُن پان برونٛٹھ کَنۍ کران رۄبس پیش، عاجزی تہٕ انکسٲری سان۔ أواه منيب کیٛاہ آو ابراہیم علیہ الصلوۃ والسلامس وننہٕ؟ تِم ٲسۍ زیادٕ عاجزی تہٕ انکسٲری کران رۄبس برونٛٹھ کَنۍ، پنُن پان کٲشِر پٲٹھۍ لَژھِ ترٛاوان رۄبس برونٛٹھ کَنۍ۔ شوٗبہِ نا؟ شوٗبہِ، شوٗبہِ، شوٗبہِ۔ اَسہِ پزِ ترٛاوُن پنُن پان رۄبس برونٛٹھ کَنۍ لَژھِ، عاجزی تہٕ انکسٲری سان منٛگ منٛگ کرٕنۍ رۄبس۔ یہِ فرمان ابراہیم علیہ الصلوۃ والسلام کہِ اللہ رب العزتس کُنُے گژھٕ بہٕ، سُے چھُ مےٚ ہدایت بخشن وول، سُے چھُ مےٚ وتھ ہاوان وول۔ الذي خلقني فهو يهدين۔ یہِ چھُ سُہ رۄب، ییٚمِس کُن بہٕ گژھن وول چھُس، ییٚمِس کُن بہٕ گژھان چھُس، ییٚمِس کُن بہٕ بار بار چھُس یِوان۔ الذي خلقني فهو يهدين۔ تٔمی چھُس بہٕ پٲدٕ کوٚرمُت اور سُے چھُ ہدایت بخشان۔ اللہ اکبر۔ سُے چھُ وتھ ہاوان مُسلمانو، سُے چھُ مُشکلاتن اندر نوٗرٕچ رہبری تہٕ رہنمٲیی کران، آسٲنی ہٕنٛز رہبری تہٕ رہنمٲیی کران، سُے چھُ امہِ پریشٲنی نِش نجات دِوان۔ گوٚو، کتہِ پزِ أکِس مُسلمانس، أکِس انسانس رۄب ترٲوِتھ باقین نِش یہِ نجات ژھانڈُن؟ کیازِ یہِ چھُ دُعا، یہِ چھُ ابراہیم علیہ الصلوۃ والسلام اَسہِ ہیٚچھناوان۔ اَمہِ پتہٕ فرمان، "والذي هو يطعمني ويسقين"، مےٚ حظ چھُ سُے رۄبِ کائنات کھیٛاوان تہٕ چاوان۔ اللہ اکبر۔ ییٚتہِ چھِ واریاہن اَسہِ شیخ، مےٚ چھُ کاربار کھیٛاوان تہٕ چاوان۔ اگر نہٕ مےٚ کاربار آسی، دُکان آسی، مکان آسی، اگر نہٕ مےٚ پھلٲنۍ چیٖز تہٕ پھلٲنۍ نوکری آسی، موٚزوٗرۍ آسی، بہٕ مرٕ ہا فاقہٕ۔ مےٚ کیٛاہ بنہِ ہا؟ مگر وٕچھِو کیٛاہ ہیٚچھناوان رۄب۔ یِم چھِ ذرایع، مگر یِمن پٮ۪ٹھ چھِنہٕ کُلی توکل تھاوُن، نہ، توکل چھُ تھاوُن رۄبس پٮ۪ٹھ۔ اور کیٛاہ چھِ فرمان کہِ سُے رۄب چھُ مےٚ کھیٛاوان تہٕ چاوان، "وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ"۔ ییٚلہِ ہسا بہٕ بٮ۪مار چھُس گژھان، اللہ اکبر، سُے رۄبِ کائنات چھُم شفا سوزان۔ مُسلمانو، یہِ چھُ عقیٖدٕ کران بیان کُم؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، پیغمبر علیہ الصلوۃ والسلام۔ اور مُسلمانو، تمام پیغمبر چھِ صرف تہٕ صرف رۄبس برونٛٹھ کَنۍ عاجزی تہٕ انکسٲری سان روٗدمٕتۍ، منٛگ منٛگ کران۔ گوٚو، اَسہِ چھُ فِکرِ تران، یِتھَے پٲٹھۍ موسیٰ علیہ الصلوۃ والسلام فرمان، "رب إني لما أنزلت إلي من خير فقير"، رۄبا، بہٕ چھُسے محتاج، بہٕ چھُسے ژےٚ برونٛٹھ کَنۍ محتاج، یہِ کینٛژھا ژٕ نٲزِل کَرٮ۪م خٲر بلٲیی، بہٕ چھُسے تَمیُک محتاج، ضروٗرت مند۔ گوٚو، یِم چھِ پیغمبرن ہُنٛد حال مُسلمانو۔ گوٚو، دُعا چھِ عبادت، یہِ عبادت چھِ صرف تہٕ صرف کرٕنۍ رۄبِ کائنات، یہِ چھَنہٕ باقین کرٕنۍ۔ بہرحال، یہِ چھِ تفصیٖل طلب، موقعہٕ چھُنہٕ وٕنکیٚن کینٛہہ، بیٚیہِ ساتہٕ کرو۔